پَلو لٲگِتھ آسان یِم ننٛگے باسان۔ تُہۍ وٕچھِو آہستہ آہستہ سانٮ۪ن کورٮ۪ن ہُنٛد، بیٚنٮ۪ن ہُنٛد حال کیٛاہ چھُ گژھان۔ تِم آسہٕ برونٛٹھ لاگان فراک یزار، آسہٕ نہ لاگان، سُہ گوٚو وارٕ وارٕ ختم۔ وۄنۍ وٕنکٮ۪ن وٕچھِو تُہۍ، واللہ دِل چھُ چھلنی گژھان، دِل چھُ زخمی گژھان۔ سانہِ بیٚنہِ چھِ وٕنکٮ۪ن لاگان پلازو، تِم چھِ پینٹ لاگان، تِم چھِ سکِن ٹایٹ لاگان، تِم چھِ پٮ۪ٹھٕ تِم شارٹس لاگان، سۄ شٲٹ لاگان پٮ۪ٹھٕ، تِم قمیٖض لاگان پٮ۪ٹھٕ، کوٹھ تھاوان پٮ۪ٹھٕ۔ أمِس چھُ سورُے ستر أتھۍ یِوان۔ یہِ چھُنہٕ سمجھے یِوان، یہِ چھا مُسلمان کوٗر کِنہٕ یہِ چھِ غٲرن ہٕنٛز کوٗر۔ ییٚمہِ ساتہٕ یہِ سٲنۍ مُسلمان بیٚنہِ پنٕنۍ ہیت چھِ یِژھ بناوان، یہِ چھِ پننہِ جسمٕچ نُمٲیش یورے کران، یہِ چھِ یورے ونان کہِ مےٚ چھِ جسمٕچ ساخت ییٚمہِ آیہِ۔ ؤنِو، پتہٕ گژھن نہ چھیڑ چھاڑ، گژھِ نہ پتہٕ گاڑٮ۪ن منٛز، دفترن منٛز، کالجن منٛز گژھن نہ یِم واقعات، یِم غلط کٲری ہٕنٛز ریپ گژھِ نہ؟ ادٕ کیٛاہ گژھِ؟ أسۍ کتھ ودان پتہٕ، پھلٲنۍ اوس جوان، سُہ اوس بدکار، تٔمۍ سا رٔٹ پھلٲنۍ یِتھ کٔنۍ لڑکی۔ ارے یارو، یہ تو ہو کے رہے گا۔ أمۍ ییٚمہِ ساتہٕ تیُتھُے پنُن پان بنوو، أمۍ لوگ سکِن ٹایٹ۔ بہٕ چھُس لڑکہٕ ٲسِتھ چھُس بہٕ منٛدچھان، بہٕ منٛدچھٕ، بہٕ لاگہٕ پینٹ، حالانکہ بہٕ چھُس لڑکہٕ۔ واللہ منٛدچھٕ بہٕ، بہٕ چھُس حٲران گژھان، یہ کیسے ایک لڑکی ہو کے یِم چھِ پینٹ لاگان، یِم چھِ پلازو لاگان۔ ارے شرم تم کو آتی نہیں؟ پتہٕ اگر تُہۍ کانٛہہ چھیڑ چھاڑ چھِو کران، اگر تُہۍ پتہٕ کانٛہہ کُنہِ اعتبار چھِو ستاوان، پھر روتی کیوں ہو؟ پھر شکایت درج کیوں کرتی ہو؟ پھر چیخنا چلانا کس بات کا ہے؟ ارے تم نے خود اپنے آپ کو بربادی کے حوالے کیا ہے، تم نے خود اپنے آپ کو جہنم میں ڈال دیا ہے۔ اب شکوہ شکایت کس سے کر رہی ہو؟ وۄنۍ کٔمِس سۭتۍ چھِو شکایت کران؟ یہِ گژھِ نہ، یہ تو ہو کے رہے گا۔ نبی پاک صلی اللہ علیہ وسلم چھُ گۄڈٕنیتھٕے فرماوان، مائلات ممیلات، یِم آسن تِم زنہِ یِم مٲیِل کرن مردن یور، پانہٕ تہِ گژھن مٲیِل، یِم گٔے تِمے زنہِ۔ یۄس یہِ کوٗر ٲس نا، یہِ ٲس ایکٹنگ کٔرۍ کٔرۍ پکان، یہِ ٲس پننہِ، یُس أمِس یہِ خوٗبصوٗرتی ٲس، یہِ ٲس یہِ ظٲہِر کران لُکن پٮ۪ٹھ اور تِمن ٲس گۄناہن منٛز مُلوث کران۔ وٕنکٮ۪ن آسہِ نہٕ أہنٛز سۄ خوٗبصوٗرتی کُنے، وٕنکٮ۪ن آسن أمِس کیٚمۍ پیٚمٕتۍ۔ اکھ لڑکی ٲس، تٔمِس گوٚو انتقال، یہِ چھُ ییٚمہِ کشمیٖرُکُے واقعہ، کمٕے کال گوٚو، تٔمِس گوٚو انتقال۔ تٔمِس یہِ انتقال گوٚو تہٕ تٕہنٛدۍ گرِکۍ تِمو کوٚر کیس، نہ سا یہِ چھُ قبر چھِ بیٚیہِ کھولٕنۍ واپس، باسیو کینٛہہ۔ قبر آیہِ کھولنہٕ واپس، کینٛہہ دۄہے ٲسۍ گٔمٕتۍ، کینٛہہ دۄہ۔ پوٗرٕ جسم یۄس باڈی ٲس، پوٗرٕ باڈی ٲس کیٚمۍ پیٚمٕتۍ، تِم خوفناک قٕسمٕکۍ کیٚمۍ کہِ لُکو کوٚر نہٕ برداشت۔ تیُتُے یوت نہٕ کینٛہہ، بلکہِ تیٖژاہ بدبوٗ آیہِ، تعفن پھٔہلیو تیوٗتاہ خطرناک، یِم تتہِ میٖڈیا وٲلۍ ٲسۍ، باقٕے ٲسۍ سٲری ژٔلۍ۔ یہِ کیٛاہ دٔلیٖل؟ یہ کیا ہے؟ یپٲرۍ چھُ بیٛاکھ اکھ انجام، وٕچھِو تُہۍ، امام احمد علی لاہوری رحمتہ اللہ علیہ، تٔمِس گوٚو انتقال۔ سُہ اوس اللہ تعالیٰ ہس واریاہ زیادٕ کھوژان۔ تٔمِس گوٚو انتقال، ییٚمہِ ساتہٕ قبر کھٔنِکھ نا، پوٗرٕ قبرستانس پھٔہلے خوشبوٗ۔ دوٚپُکھ، "اما سنا، یہِ کیٛاہ؟" لُکن آو سمجھ، یہِ چھُ ولی خدا۔ خوشبوٗ آیہِ نا اَتے، دفنے کوٚرُکھ، کوٚرُکھ دفن یہِ۔ أکِس نفرس آو کینٛہہ دۄہ بعد خوابس منٛز، دوٚپنس، "احمد علی، اللہ تعالیٰ ہن کُس معاملہٕ کوٚر ژےٚ سۭتۍ؟" دوٚپنس، "الحمدللہ۔" مےٚ دوٚپ اللہ تعالیٰ ہن، "احمد علی، ژٕ اوسکھا مےٚ کھوژان؟ ژٕ اوسکھا مےٚ یوٗتاہ زیادٕ کھوژان، ژےٚ اوس یا میون خوف؟" مےٚ دوٚپُس، "پروردگارا، اہن حظ، مےٚ حظ اوس چون خوف صحیح۔" تٔمۍ ووٚن، "بوزٕ، بوزٕ، ژٕ اوسُکھ نا مےٚ دوس؟ ژٕ آوُکھ نا یتھ، آز کوٚرہوکھ ژٕ یتھ قبرستانس منٛز دفن، ژےٚ چھیا پتہ چٲنِس اکرامس منٛز کیٛاہ کوٚر مےٚ آز؟" کیٛاہ حظ یا اللہ؟ آز کوٚر مےٚ چٲنِس اکرامس پٮ۪ٹھ، ییٚمہِ ساتہٕ ژٕ یور آوُکھ دفن کرنہٕ، یِم تہِ یتھ مقبرس منٛز دفن چھِ نا، تِمن کوٚر مےٚ تمامن آز معاف چٲنِس پٮ۪ٹھ۔ یہِ گوٚو بیٛاکھ اکھ انجام۔ بیٛاکھ انجام گوٚو ہُہ۔